حسین، ساروی کوٚر تعبیٖر، کر حظ ژٕ تہِ۔ بٔڈِ بابا، بہٕ وَنَے۔ اَمہِ نوٗرٕ کھۄتہٕ یَتھ روشن۔ اُستاد وَنان، اَدٕ دَپہِ حضرت حسین، رسول ثقلین، بوٗزِو میون کلام۔ کھیٚنۍ گۄتہٕ۔ کھیٚنۍ گۄتہٕ سیٚکہِ تہٕ خوٗنس اندر۔ چھُ روشن کر وۄنۍ صاحب۔ مےٚ چھِنہٕ دُنیاہُک کٕہٕنۍ طمع، بٔڈِ بابا۔ مےٚ چھِ اَمہِ ماچھِ کھۄتہٕ میوٗٹھ لگان دُنیا۔ اللہ اکبر۔ بٔڈِ بابا، بہٕ وَنَے، یُس ماچھَس منٛز موال چھُے، یہِ چھُے روزٕ کَڑُن نٮ۪بر سٮ۪ٹھاہ۔ مگر میانہِ بٔڈِ بابو، بہٕ ہسا تعبیٖر کرے بٔڈِ بابو، کربلا یاد پیوٚم بٔڈِ بابو۔ تۄہہِ چھِ ترٛےٚ مظلوٗمِ کربلا امام حسین۔ یَس یِتھ پٲٹھۍ لَگہِ، سُہ تِتھ پٲٹھۍ ؤنۍ زِ۔ میٲنِس پانَس نہٕ وٕچھزن تُہۍ، مگر اِنصاف دِتہِ یَتھ مِصرَس۔ چھُ نوٗر۔ یُس کربلا کِس میدانس منٛز تھوٚک علی اکبرس ژھانڈان۔ سۭتۍ چھُ پوٚتُم، کیٛاہ سا گاش تھوٚک علی اکبر میانیو۔ کتھ جایہِ پیومُت چھُ پوٚتُم، علی اکبر میانیو۔ چھُ کربلا، مگر یتھ مِصرَس کٔرِو رلوانہ۔ بڑِ بڑِ تہِ کٔرِو آواز۔ امام حسینس چھُ، امام حسینس دِیِو تسلیٖم۔ نہ چھُنہٕ اَمہِ پتہٕ کیٛازِ، کیٛازِ؟ یِمن ژوٗرن، یُس ییٚتٮ۪ن ریشہِ سفید چھُنا، تِمن دِمہٕ بہٕ دعوت امام حسین۔ یہِ ساتھ روٗزِو، یہِ ساتھ روٗزِو امام حسینس رٔٹِو تھپھ۔ بہٕ چھُس ذاکرس دعوت دِوان، یہِ ساتھ روزِ امام حسین لول۔ کیٛازِ؟ جناب مِصرٕ پھِرِو کَتھ، یہِ چھِ یِہٕنٛزٕے مرثی۔ یہِ وَنہِ پننہِ دہنہِ یوت مِصرٕ پھِرِو۔ کیٛازِ أمِس ترٛٲو حضرت زہرا۔ ودان بٔڑۍ بابو، اوترٕ دۄکھ جگر ژٹان بٔڑۍ بابو چھُ۔ بعد پیوس اخبار تشنہٕ جگر۔ تشنہٕ۔ خیر الانامو شوٗب یہِ خواب۔ صبر کٔرِو، بُلاے لگو۔ اللہ تعالیٰ کٔرنو یہِ زیارت قبوٗل۔ قسم چھِ حضرت زہرا سُنٛد، حضرت زہرا سٕنٛدِس لولہٕ گوٚبرٕ سُنٛد تی قسم۔ پروردگارا، گٹہِ منٛز گاش نارس کر گُلزار۔ سٲنِس نارس کر گُلزار۔ عالمِ انسانیت، عالمِ بشریت۔ پروردگارا، یہِ تھاوُن محفوظ۔ پروردگارا، یپٲرۍ یپٲرۍ امام حسینس ودن وٲلۍ تِم سٲری تھاوُکھ محفوظ۔ بنا یاد پیوس اکبر، تشنہٕ جگر چھُ یہِ خیر الانام۔ تُہۍ ؤنِو۔ فرماوان امام حسینُن أشۍ گاہ اکبر شاہ۔ بہٕ وٕچھو تُہۍ کِتھ پٲٹھۍ تُلِو نَرِ۔ گُلہِ وٮ۪سہٕ یامو گُلہِ وٮ۪سہٕ۔ امام حسینُن أشۍ گاہ اکبر شاہ۔ قسم چھُ حضرت علی اکبر، ییٚمہِ سۭتۍ سَنیو، بہٕ وَنہٕ پانَے ییٚمِس۔ امام حسینن دیُت فریاد، کیٛاہ دیُتُن فریاد؟ دوٚپنَس، اکبر میٛانیو، داغ ژٔجیو۔ ترٛیش لٔجیو، ترٛیش۔ داغ ژٔجیو ترٛیش ما۔ اکبر میٛانیو، داغ ژٔجیو ترٛیش ما۔ تُہی ییٚلہِ فرزند راوِ۔ سُہ تہِ آسہِ بڑِ بابنہِ سیٖرتُک، صوٗرتُک، خلقن، خُلقن تہٕ منطقن۔ آسہِ برابر من وعن جناب رسول خدا۔ امام حسین علیہ الصلوۃ والسلام ییٚلہِ درٛاو، تُہۍ پرٛٲرۍزیو کِہیٖنۍ وۄنۍ، ڈالنہٕ وغٲر۔ اتھ دِیَس صدا زینب نیک نام۔ اتھ کیٛاہ چھِ حضرت زینب سلام اللہ علیہا ونان؟ ییٚلہِ حضرت علی اکبر علیہ الصلوۃ والسلام سٕنٛدِس بدنس پٮ۪ٹھ یہِ بابہٕ واتہِ، یہِ مول واتہِ، اللہ تعالیٰ کٔرِن سارنٕے بیمارن شفایہِ کاملہ۔ آمین۔ یِم از تام گُزرے علماء دین مبین، تِمن سارنٕے ہٕنٛز قبر کٔرِو پُرنوٗر۔ چھے نہٕ اکبر آ، کیٛاہ سا وَتھ رٲو یہِ بایو، باسان پوٚتُر ٹۄٹھٮ۪ن بلاے لگے بیٚیہِ۔ اگر نَے تکلیف گژھیو، ترٛاو۔ بدن باقا دِیہِ۔ علی اکبر ناو، تَتھ تہِ أسۍ تہِ چھِ علی اکبر نِس بدنس پٮ۪ٹھ اکبر۔ خدایا، سانہِ قومٕکۍ یِم جوان اَسہِ کربلا، یِم عزادار تھاوُکھ باسٲیی سلامت۔ آہ بایو، تیٚلہِ تُلِو نَرِ امام حسینس۔ لٮ۪ن کٔرِو حضرت علی اکبرس، چھے نہٕ اکبر۔